طیب، اُمید چھِ کہِ انشاءاللہ یِم أسۍ پٔتِم حروٗف ادا کٔرۍ أسۍ ییٚتٮ۪ن، تِمن پٮ۪ٹھ آسہِ تۄہہِ قدرے پننہِ جایہِ ریہرسل کوٚرمُت، اور انشاءاللہ اُمید چھِ تِم آسن سٲری حروٗف تۄہہِ ذہنس اندر حظ۔ اَسہِ کٕم کٕم حروٗف پٔرۍ حظ؟ شاباش۔ کُس کرِ تٔمِس بیان؟ اکھ پٔرۍ أسۍ الحروف الشفویہ، ساروی کھۄتہٕ بدایہس منٛز پٔرۍ نا؟ الحروف الشفویہ۔ تتھ منٛز کیٛاہ کیٛاہ پوٚر اَسہِ؟ اختصاراً کرو اعادٕ پٔتمِس نا، تاکہِ تۄہہِ روزِ ذہنس اندر۔ شاباش۔ با، میٖم، واو، فا۔ با، میٖم، واو، فا۔ نعم۔ تۄہہِ منٛز کُس وَنہِ باہُک مخرج؟ امتیاز صٲب۔ با، باہس کیٛاہ چھُ مخرج؟ شاباش۔ دونوں ہونٹوں کے تلی والے حصے آپس میں ملا کر با ادا ہوتا ہے۔ اچھا، یاد کرنی پٔتمِس۔ شاباش۔ مثلاً با۔ طیب۔ بشیر صٲب، تُہۍ ؤنِو میٖم۔ دونوں ہونٹوں کے خشکی والے حصے آپس میں ملا کر یا دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر میم ادا ہوتا ہے۔ اور میم ادا کرتے وقت آواز ناک کے بانس سے یعنی خیشوم سے نکلتی ہے۔ اوے چھِ اتھ ونان أسۍ میٖم چھُ، اتھ منٛز چھُ أڑہانہ شفوی تہِ اور أڑہانہ چھُ یہِ خیشومی تہِ۔ نعم۔ تَمہِ پتہٕ کُس حرف پوٚر اَسہِ؟ واو۔ اور واو پوٚر اَسہِ یُس غیر مدیہ چھُ آسان، یعنی سُہ حرف واو یُس زبر زیر پیش سان آسہِ اور یُس نہٕ حرفِ مد چھُ آسان واوس کِہیٖنۍ، تَمہِ واوٕچ چھِ أسۍ کَتھ کَران۔ اور سُہ واو، تَمیُک مخرج کیٛاہ چھُ؟ تہٕ سُہ تہِ چھُ پَنٕنۍ وٕٹھ یِنۍ کرنہٕ گول قدرے اور گولٲیی سان یِم، مگر پوٗرٕ رَلن نہٕ یِم۔ اوترٕ وَنیٛاو اَسہِ مِثال، اگرے مسواک أسۍ دٲخل کَرو تہٕ واو پَرنہٕ دوران گژھِ تیٚلہِ تہِ مسواک دٲخل، تیٖژاہ گیپ چھِ پانہٕ ؤنۍ منٛزَس اَسہِ روزان۔ اور بیٚیہِ چھُ ٲس گولٲیی اندر مگر نٮ۪بر کُن نیران، ہاں؟ نعم۔ مثلاً و، وِ، وُ۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ بیٚیہِ پَرو أسۍ یہِ فا۔ فاہَس کیٛاہ مخرج پوٚر اَسہِ اوترٕ ٹھوکُر صٲب؟ نعم۔ فا، ثنایا علیا کے کناروں کو نچلے ہونٹ کے تلی والے حصے سے ملا کر فا ادا ہوتا ہے۔ یا ؤنۍتوس تلی والے حصے تہِ وَنو تی تہٕ أنٛدروٗن تہِ گوٚو تی، ہاں، نعم۔ تَلہٕ حظ پٔرِو، کِتھ پٲٹھۍ گوٚو سُہ؟ فا۔ گوٚو کٲشِر پٲٹھۍ چھِ أسۍ تیٚلہِ پانہٕ ؤنۍ سَمجھان کہِ یِم ثنایا علی کِنارٕ چھِ تہٕ یہِ چھُ رَلاوُن اَسہِ بٔنمِس وٕٹھٕ کِس یُس أنٛدرِم حِصہٕ چھُ، ییٚتٮ۪ن تٔری چھِ شروٗع گژھان اَسہِ تٔتی۔ فا۔ شاباش۔ فا۔ نعم۔ گوٚو یِم چھِ الحروف الشفویہ، یعنی تِم حروٗف یِم أسۍ وٕٹھو سۭتۍ ادا چھِ گژھان حظ۔ اَمہِ پتہٕ پَرِ اَسہِ اوترٕ اَسہِ حروف الحلقیہ، الحروف الحلقیہ۔ الحروف الحلقیہ اندر کیٛاہ کیٛاہ پوٚر اَسہِ؟ ہمزہ ہا، عین حا، غین خا۔ کیٛازِ پٔتمہِ لٹہِ ٲسۍ حروف شفویہ ادا گٔمٕتۍ، تہٕ اگر تۄہہِ یہِ کہِ چھِ اَسہِ یِم انشاءاللہ شکلہٕ تہِ واژمَژٕ۔ نعم۔ یہِ کیٛاہ چھِ أسۍ ییٚتہِ لیکھِتھ؟ اگر تُہۍ سٲری وٕچھِو صراحت سان کہ اقصیٰ حلق، یعنی انتہائی حلق سے ہمزہ اور ہا ادا ہوتے ہیں۔ مثلاً، ہا، آ، ہا، آ۔ نارملی یِتھ پٲٹھۍ ادا چھُ گژھان یہِ۔ اگر یہِ ہمزہ زبر تھاوو أسۍ، پتہٕ تھاوو بیٛاکھ ہمزہ ساکن، آ، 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 یعنی ہا، آ۔ یہِ چھُنہ پٔتمہِ لٹہِ وضاحت گٔمٕژ حظ، نہ؟ تَمہِ پتہٕ پَرٮ۪و اَسہِ دوٚیِم، یِم حروف الحلقیہ چھِ أسۍ وسط حلقہٕ پٮ۪ٹھ نیران، عین، حا۔ واریاہَن طلابَن اوس اوترٕ پَرنَس اندر گژھان عینَس تہٕ حاہَس تھوڑا پرابلم ہِش۔ عین، حا۔ عین، حا، عین۔ کتٮ۪ن چھِ عین نیران اَسہِ؟ آ، وسط الحلقہٕ پٮ۪ٹھ۔ عین، حا، عین، حا، عین، حا۔ مثال تہِ اوترٕ، نعبد۔ نعم۔ تُہۍ تہِ پٔرِو، نعبد۔ یہِ گوٚژھ نہٕ گژھُن نابُدُ۔ اگر یہِ نابُدُ گوٚو، نعوذ باللہ، یہِ بَنہِ معنی تیٚلہِ اُلٹہٕ تہٕ یہِ گژھِ پرابلم۔ نعبد۔ نستعین۔ نستعين۔ نعبد۔ آو نا اَتٮ۪ن عین حظ؟ نستعين۔ نعم۔ یعنی عینٕچ مثال۔ اور یِتھَے پٲٹھۍ پَرو أسۍ یہِ حا۔ الحمد۔ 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 وٕچھِو، اَکھ گوٚو دُچشی وول ہا، ہا۔ الحمد۔ الحمد۔ سُہ چھُنہٕ اَسہِ پَرُن کینٛہہ۔ یہِ اَکھ چھُ اَسہِ یہِ حا، وسط الحلق۔ الحمد۔ حا۔ حامیم۔ حا سۭتۍ گژھو سٹارٹ سُہ، نعم۔ تہٕ یہِ پَرو أسۍ اوترٕ۔ اور یِتھَے پٲٹھۍ ٲسۍ أسۍ پَتہٕ ترٛیٚیِم حروٗفَن یا اَمیُک ترٛیٚیِم حِصہٕ ابتدائی حلق، یعنی یَتھ أسۍ وَنان چھِ اقصیٰ الحلق تہِ، یعنی یُس ہَٹیُک نزدیٖک حِصہٕ چھُ آسان یا گۄڈٕنیُک حِصہٕ چھُ آسان۔ اقصیٰ چھُ آسان یہِ زبانہِ نزدیٖک یِوان، تِمَن چھُ اقصیٰ، عفواً، اقصیٰ گوٚو بٔنِم، یہِ چھُ اَسہِ ادنیٰ حلق۔ اقصیٰ گوٚو دوٗر، نہ، سُہ کَتھ چھِ أسۍ وَنان؟ انتہائی حلقس۔ انتہائی حلقس چھُ ناو اقصیٰ حلق، یُس أسۍ نیران چھُ ہمزہ ہا، اور یُس أسۍ غین تہٕ خا چھُ، اَتھ چھِ أسۍ وَنان ادنیٰ الحلق، یعنی ہَٹیُک یُس نزدیٖک چھُ۔ نعم۔ ییٚتہِ پٮ۪ٹھ آو نا بیان کٔرِتھ، دُنیا چھُ اَمہِ منٛز درٛامُت کہِ دُنیا مُراد چھُ یُس نزدیٖک چھُ، اَمیُک ابتدا تہٕ انتہا چھُ سٮ۪ٹھاہ نزدیٖک، ابتدا تہٕ انتہا دُنیاہُک۔ تہٕ اِنسانَس پرٛٮ۪تھ أکِس پنٛنہِ وٲنٛسہِ حِسابہٕ ییٚلہِ سُہ دُنیاہَس نظرا، تٔمِس چھُ یِنہٕ وِزِ آسان کَمِچ بامبر؟ نیرنٕچ بامبر۔ تہٕ یہِ چھُ یُتھُے دُنیاہُک اصوٗل۔ تہٕ علیٰ کُلِ حال، اَتہِ پٮ۪ٹھ کُس کُس حرف چھُ اَسہِ ادا گژھان حظ؟ شاباش۔ غین، خا۔ اور اوترٕ ووٚن اَسہِ یہِ، غین تہٕ خا چھُ ہمیشہِ یِوان پرنہٕ کیٛاہ؟ پوٚر۔ یَتھ أسۍ وَنان چھِ مُفخم۔ اور اَمِچ یۄس مصدر چھُ تفخیٖم۔ تفخیٖم سان چھُ یِوان ہمیشہِ غین تہٕ خا پرنہٕ۔ اور تفخیٖم کیٛاہ چھُ مُراد؟ موٚٹ۔ یعنی ٲس بٔرِتھ۔ مثال کے طور پر، ییٚلہِ تہِ أسۍ پوٗرٕ حروٗف چھِ پران، یُس زیٚیہِ ہُنٛد اختتام چھُ آسان، سُہ چھُ قدرے کُکُن کھسان، تالَس کُن کھسان۔ نعم۔ زیٚیہِ ہُنٛد اختتام چھُ اَتٮ۪ن ہیوٚر کُن کھسان۔ پٔرِو، خا، غین۔ خا، غین۔ اگرے زبر تھاوو أسۍ، خا زبر، خا، خا، کھا نہٕ، کھا نہٕ کینٛہہ، خا۔ اور پٔتمہِ لٹہِ ووٚن اَسہِ یہِ پوٗرٕ لفظ چھُنہٕ گول، پوٗرٕ حرف ییٚلہِ أسۍ پران چھِ، حروٗفِ مستعلیہ یِمن أسۍ وَنان چھِ، یِم برونٛہہ کُن أسۍ اِنشاءاللہ پَرو، سُہ چھُنہٕ یِوان پَرنہٕ وُٹھ گول کٔرِتھ کینٛہہ، کیٛازِ غلطی چھِ واریاہَن طلابَن گژھان۔ ابتداہَس منٛز یہِ بیان آو کرنہٕ، واریاہ چھِ پَران کھۄ۔ کیٛاہ چھِ پَران؟ خا زبر کھۄ، یہِ چھُ غلط۔ کھا۔ کیٛاہ؟ اگرے یہِ باریٖک آسہِ ہا، باریٖک آسہِ ہا پَرُن، تیٚلہِ پَرہاو أسۍ یِتھ پٲٹھۍ نا باقٕے حروٗف أسۍ پٔرۍ۔ اَ، بَ، یِم نا اوترٕ پٮ۪ٹھ أسۍ پٔرۍ۔ ع، ح، یا ہمزہ، ا، ہ۔ اگرے غ یِتھے پٲٹھۍ آسہِ پَرُن، تیٚلہِ پَرہاو أسۍ یہِ غ، مگر یہِ چھُ پَرُن ہمیشہِ پوٗرٕ۔ غ۔ کیٛاہ؟ غ۔ تہٕ خا۔ واضح گوٚو تۄہہِ حظ؟ نعم۔ اَسہِ چھِ حظ وارٕ کارٕ نٔے حرف پَرٕنۍ حظ۔ ؤنِو تۄہہِ کۭتیٛاہ حرف پٔرۍ اَسہِ؟ شاباش۔ 10 حروف، 10 حروف پٔرۍ اَسہِ۔ الحروف حلقیہ شےٚ اور حروف الشفویہ پٔزۍ پٲٹھۍ اَسہِ ژور حظ۔ نعم۔ گوٚو، اَمہِ پَتہٕ چھِ أسۍ یہِ، اگر أسۍ وٕچھو نا ترتیٖب لحاظہٕ، مثلاً، الف، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زاے، سین، شین، صاد، ضاد، طا، شاباش، ظا، عین، غین، فا، قاف، کاف، لام، میٖم، نوٗن، واو، ہا، ہمزہ تہٕ یا۔ عربی کہِ لحاظہٕ۔ طیب، یہِ پوٚر اَسہِ۔ چلو، أسۍ کَرو فی الحال ہمزٕچ کَتھ۔ الف چھُ وُنہِ اَسہِ پَرنٕے، کیٛازِ الف چھُ سُہ حرف آسان، اَتھ چھِ أسۍ وَنان الحروف۔ کمو سۭتۍ چھُ اَسہِ یہِ نیران الحروف؟ الحروف الجوفیہ۔ اور الف چھُ آسان ہمیشہِ مد۔ الف چھُنہٕ کانٛہہ حرف آسان۔ ییٚلہِ نہٕ أسۍ لفظِ آ پَران چھِ کُنہِ سۭتۍ، یَتھ أسۍ زبر زیر پیش چھُنہٕ آسان کِہیٖنۍ، یہِ چھُ آسان یہِ جوف منٛز نیران۔ با، تا، بوٗ، یُس واو اَسہِ آسان چھُ عربی مدیت، أتھۍ تہِ پَرو أسۍ برٛونٛہہ کُن اِنشاء اللہ۔ با پوٚرا اَسہِ حظ؟ با پوٚرا اَسہِ؟ طیب۔ تا ما پوٚر تا؟ آز چھِ أسۍ پَرٕنۍ ترٛےٚ حرف حظ۔ گۄڈٕنٮ۪تھ، شاباش۔ تا، تا، دال، طا۔ یِمن چھُ کُنُے ترٛٮ۪نوٕنی اَکوے مخرج۔ تا، دال، طا۔ تا، دال، طا۔ یِمن چھِ وَنان الحروف النطعیہ۔ الحروف النطعیہ۔ نوٗن، طا، عین، یا۔ وۄنۍ اگر أسۍ ضروٗرت تیٚلہِ لیکھِو تی، چھُنہٕ تیوٗتاہ اَسہِ کینٛہہ، لیکھو اینڈس لیکھو۔ طیب۔ یُس اَسہِ چھُنہ آسان یہِ دَنٛدَن ثنایا علیہُک جڑ۔ تُہۍ وٕچھِو، ثنایا علیہ چھا اَسہِ ثنایا علیہ؟ اَتہِ چھُنہ پٮ۪ٹھ کَنۍ یہِ جڑ ہیوٗ آسان۔ یُس حظ آسان کیٛاہ، اَمیُک ییٚتٮ۪ن یہِ اینڈ چھُ گژھان، ییٚتٮ۪ن یہِ کَتھ سۭتۍ چھُ رَلان؟ شاباش۔ چھُنہ وَنان؟ اَمہِ اور اَتھ چھِ یُس تھوڑا سُہ کھُردرا پَن چھُ آسان، یا ؤنۍ تو سا اَتٮ۪ن چھُ کھۄڈ ہیوٗ تہِ آسان۔ تُہۍ کٔرِو، اَتہِ چھِ وَسان سیوٚد بٕتھِ چھُ بیر چھُنہ ایٚگزیکٹ بیر۔ اَتھ بیرِ تہٕ دَنٛدَن ہٕنٛدِس اَتھ جَڑَس درمیان چھُ باسان یہِ نا سُہ اوٗر ہیوٗ گژھان دٲخِل یہِ۔ کیٛاہ چھُنہ باسان؟ اَتھ چھِ وَنان نُطع عربی پٲٹھۍ۔ تَوَے چھِ یِمَن وَنان الحروف النطعیہ، الحروف النطعیہ۔ تہٕ اگر نہٕ تُہۍ یاد تہِ تھٲیِو یہِ کِہیٖنۍ، یہِ چھُنہٕ اَسہِ ضروٗری کہِ اَسہِ چھُ مُراد پَرنہٕ سۭتۍ۔ یِمَن حروٗفَن کیٛاہ چھُ ناو، یہِ چھَنہٕ اَسہِ پرٛابلِم کِہیٖنۍ۔ تہٕ تیٚلہِ تہِ گژھِ آسُن یاد۔ اگر کانٛہہ یاد تھایہِ تہِ تہٕ ضروٗری تہِ چھُنہٕ کینٛہہ، تہٕ اگرے کینٛہہ تہِ۔ حروف نطعیہ۔ طیب۔ تا، یِمن کیٛاہ چھُ مخرج؟ شاباش۔ زبان کی نوک یا زبان کا سرا ؤنۍ توس، زبان کی نوک ؤنۍ توس۔ سۄ کۄس گٔے حظ؟ یہِ کوٚت ییٚتٮ۪ن حظ؟ ٹِپ یَتھ تُہۍ وَنان چھِو، ٹِپ آف the ٹنٛگ۔ زبان کی نوک کو، زیوِ ہٕنٛز نوک آوا ذہنَس منٛز؟ ثنایا، ہاں۔ ثنایا کٕمَن دۄن دَنٛدَن چھِ أسۍ ناو؟ اَسہِ چھُنہ تَمہِ دۄہ گۄڈٕنٮ۪تھ ناوٕے پٔرمٕتۍ دَنٛدَن ہٕنٛدۍ حظ۔ اَمی موٗجوٗب تاکہِ اَسہِ گٔژھ نہٕ پرٛابلِم گژھٕنۍ پَگاہ کِہیٖنۍ۔ ثنایا ییٚلہِ أسۍ وۄنۍ ییٚٹھٮ۪ن بَڑٮ۪ن دۄن دَنٛدَن وَنان، چھِنہٕ حظ؟ کہِ یِم زٕ دَنٛد، دِوان صٲب۔ ثنایا علیا۔ اور اَمیُک یُس جَڑ چھُ، جَڑ، أتھۍ سۭتۍ چھُ زیٚوِ ہُنٛد تیوٗنٛت رَلاوُن۔ یہِ چھُ پانَے نیران تیٚلہِ۔ زبان کی نوک کو ثنایا علیا کی، شاباش۔ ثنایا علیا کی جڑ سے، اگر یہِ جمع مثال أسۍ نِمو، ثنایا علیا کے جڑ سے تہِ لیکھوس، گرٛیمٹِکلی تُہۍ پانہٕ تہِ کلیئر کٔرِتھ۔ اگر أسۍ ثنایا علیا وۄنۍ دۄنوٕنی کُنُے کرو ناو، تہٕ ثنایا علیا کی جڑ سے اگر أسۍ جمعٕچ حساب تھاوو ناو، تیٚلہِ گٔے جمع ثنایا علیا کے جڑ سے۔ تہٕ بہرحال سُہ چھُنہٕ پرٛابلِم اَسہِ کِہیٖنۍ۔ زبان کی نوک کو ثنایا علیا کی جڑ سے ملا کر کیا ادا ہوتا ہے؟ ہاں۔ تا، شاباش۔ دال۔ تہٕ بیٚیہِ کُس چھُ؟ طا۔ ادا ہوتے ہیں۔ واضح چھِ گژھان تۄہہِ حظ یہِ؟ مثال دِمو أسۍ۔ تُہۍ حظ پٔرِو۔ اَت، کیٛاہ؟ پتہٕ کٔرِو تُہۍ پاز، تُہۍ لٔبِو پنٕنۍ زبان زیٚوِ ہُنٛد تیوٗت برابر ثنایا علیہ کٮ۪ن، یُس نا أنٛدٕرۍ کِنۍ یَتھ جڑ چھِ، تٔتی رٔٹِتھ۔ تَوَے چھِنہ تَوَے نطعیہ وَنان، کیٛازِ نطعی چھُ أنٛدٕرۍ کِنۍ، سُہ چھُنہٕ نیٚبٕرۍ کِنۍ کِہیٖنۍ۔ نہ، پٔرِو، نَتہٕ چھِ کانٛہہ تہِ وَنان جڑ حظ چھِ یہِ کہِ یَپٲرۍ تہِ تیٚلہِ، چھِنہ؟ مگر یَتھ نطعی چھِ وَنان، یہِ چھُ أنٛدری آسان، تَمہِ موٗجوٗب چھُ علی کُلِ حال۔ پٔرِو، ات، ات، پَتہٕ کٔرِو پاز۔ ات، ات۔ برابر چھِ رَٹان زیٚوِ ہُنٛد تیوٗت أنٛدٕرۍ کِس ثنایا علیہ کٮ۪ن جڑن سۭتۍ۔ طیب۔ یا اگر أسۍ یِتھ پٲٹھۍ پَرو، تا، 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 دال۔ یا اَمِچ مثال دِمو، ہمزہ دال زبر، شاباش، اد، اور ہمزہ طا زبر، نہ، اوت نہٕ کینٛہہ۔ ات۔ ییٚتہِ گژھِ، توٚتُے گژھِ برونٛہہ کُن گۄڈٕ۔ اکھ مِنٹ۔ نوٹ۔ ییٚلہِ اَسہِ نوٹ ووٚن اوترٕ پٮ۪ٹھ، اَسہِ کَتٮ۪ن تھوٚو نوٹ یاد؟ یہِ کَتھ تھوٚو اَسہِ یاد نوٹ؟ تۄہہِ چھا یاد؟ پٔتمِس منٛز تہِ پَریو اَسہِ سبقَس منٛز أکِس درسَس منٛز نوٹ۔ پَتہٕ لیکھیو اَسہِ کَتھ تام مُتعلِق۔ یاد چھا تۄہہِ؟ غین اور خا ہمیشہ، ہاں، پُر پڑھے جاتے ہیں۔ یِہوٚے چھُ یہِ اصوٗل طاہَس تہِ۔ کَتھ؟ طا۔ ہمیشہ پُر عربی پٲٹھۍ کیٛاہ چھِ أسۍ وَنان؟ مفخم، ہاں، پڑھا جاتا ہے، پڑھا جاتا ہے۔ وٕچھِو، یِہوٚے چھِ فرق تاہَس تہٕ طاہَس اندر۔ تاہَس تہٕ طاہَس اندر چھِ أسۍ کیٛاہ فرق ییٚتھَس؟ نَتہٕ چھُ کانٛہہ دَپان، نہ حظ، تا زبر تا، تہٕ ہۄتھ تۄیَس نِش چھِ طۄ زبر طا۔ أسۍ چھِنہ پَران پَتہٕ حِساب تا تہٕ طا، سیوٚدُے کَتھا۔ نہ، فرق چھِ اَتھ ضروٗری کَرٕنۍ۔ پَتہٕ چھِ برونٛہہ کُن تہِ کینٛژھا فرق گژھان اَسہِ اِنشاءاللہ صفاتَن ہٕنٛدۍ لحاظہٕ، سُہ پَرو أسۍ برونٛہہ کُن اِنشاءاللہ۔ پٔرِو۔ ات، اد، ات۔ الگ پٲٹھۍ گۄڈٕنٮ۪تھ۔ أسۍ تھاوو زبر حظ یِمن۔ مثال، تا زبر، پٔرِو، تا، دال زبر د، طا زبر طا۔ شاباش، پٔرِو۔ تا۔ تا چھا پَرُن پوٗرٕ کِنہٕ یہِ چھُ پَرُن باریٖک؟ یہِ چھُ پَرُن ہمیشہِ مرقق، باریٖک۔ تا۔ أسۍ کَرو تیس تہٕ تۄیَس منٛز پانہٕ ؤنۍ فرق۔ ٹھیٖک چھِ حظ؟ اگر أسۍ یِتھ پٲٹھۍ تہِ لیکھو، سُہ گژھِ زیادٕ اَصٕل اَسہِ۔ تَمہِ پَتہٕ تھاوون أسۍ کُس؟ تۄیہِ۔ یِتھ پٲٹھۍ تیٚلہِ پھیرِ یہِ، یِمَن چھُ کیٛاہ تام فرق۔ پٔرِو۔ یہِ اکھ اکھ۔ تا۔ طا۔ تا۔ طا۔ فرق چھےٚ گژھان؟ تا۔ طا۔ طا نہٕ کینٛہہ۔ غلطی سان چھِ واریاہ پَران، صراط الذین۔ تہِ چھُنہٕ صحیح۔ سُہ چھُ حُسنَس غلط گژھان۔ تا۔ طا۔ دال اکھ۔ د۔ واضح گوٚو تۄہہِ؟ تا۔ طا۔ تَلہٕ حظ پانٛژِ لَٹہِ پٔرِو تا گۄڈٕ، پَتہٕ پٔرِو پانٛژِ لَٹہِ طا۔ نعم۔ گولٲیی چھِنہٕ وٕٹھن دِنۍ۔ تا، طا۔ تا، طا۔ ہاں۔ تا، طا۔ گوٚو اگرے بہٕ وَنہٕ، یِتھ پٲٹھۍ چھُنہ اَسہِ یہِ۔ تابوتٌ، کیٛاہ؟ اَسہِ چھِ گۄڈٕنِکِس حرفَس پٮ۪ٹھ کَرٕنۍ کنسنٹریشن۔ تا۔ چھُنہ تابوت سکینہ اوس نا سُہ؟ تا، قرآن گرفان۔ تابوتٌ۔ تا۔ طیب، اَسہِ اوس طالوت۔ اوس نا تَتہِ؟ اوس نا طالوت تہٕ جالوت سُہ وَنان؟ تَلہٕ حظ تُہۍ پٔرِو۔ یہِ چھا یہِ تہٕ یہِ تہٕ یہِ ہِشی کَتھا؟ مطلب، أسۍ ٲسۍ پَران برونٛٹھ تابوٗت، طالوٗت۔ مطلب، اَتھ نہٕ فرقٕے کانٛہہ بِچٲرِس۔ ما سیوٚدُے کَتھ۔ پٔرِو۔ تا، طا، تا، طا۔ فرق چھےٚ گژھان؟ بیٚیہِ تھٲیِن ییٚتہِ یِم ٲسۍ واریاہ، ماشاء اللہ، کینٛہہ حضرات چھِ برونٛٹھ کینٛہہ قُرات بِہِتھ، قاری حضرات۔ سُہ گولٲیی یُس تِمن بعض اوقات چھُ ذہنس منٛز آمُت کہِ پوٗرٕ کو ہمیشہ ہونٹوں کو گول کر کے پڑھا جاتا ہے، سُہ گژھِ بالکل دٮ۪ماغ منٛز نٮ۪بر کَڑُن، ماشاء اللہ۔ طا چھُنہٕ پَرُن نہ، تا، طا۔ تا، طا۔ تۄہہِ چھو باسان وٕٹھن چھِ گژھان خاص کینٛہہ فرقا؟ کِہیٖنۍ چھُنہٕ گژھان، مگر آوازِ منٛز چھےٚ پانہٕ گژھان فرق۔ ہُہ چھُ یِوان موٚٹ پَرنہٕ اور طا پَرِ برونٛہہ کُن، اِنشاء اللہ، یہِ چھُ حروفِ مُطبِقہ تہِ اَسہِ، یہِ چِپکَن چھُ اِنشاء اللہ تعالیٰ سۭتۍ موٚٹ یِوان پَرنہٕ۔ علیٰ کُلِ حال، تا، طا۔ اَت۔ اَت تہِ چھُ باریٖک، تا تہِ چھُ باریٖک۔ اَت۔ اَد۔ قلقلہ چھُنہٕ اَسہِ تام ضوٚرَتھ کَرنٕچ۔ اَد۔ مخرج پٮ۪ٹھ چھا برابر اَنان دال؟ اَت۔ اَتہِ چھا پوٗرٕ پَرُن کِنہٕ طا چھُ پوٗرٕ پَرُن؟ اَتہِ چھا باریٖک پَرُن کِنہٕ طا چھُ بوٚڑ باریٖک پَرُن؟ گوٚو، یہِ چھُ اَسہِ باریٖک، توتہِ چھُ اَسہِ پوٗرٕ۔ اَت۔ اَت۔ أتھۍ سۭتۍ چھُ طا پَتہٕ رَلاوُن۔ اَت۔ اَت۔ علیٰ کُلِ حال۔ تا، دال، طا۔ ثنائی علیا کو، زبان کی نوک کو، گوٚو زبان کے سرے کو، زبان کی نوک کو، یہِ کیٛاہ یہِ؟ ثنایا علیا کی جڑ سے ملا کر تا، دال اور طا ادا ہوتے ہیں۔ مثلاً اَت، اَد، اَط، یا الگ پٲٹھۍ تَ، طَ، دَ۔ یہِ تہِ چھُ باریٖک، یہِ تہِ چھُ باریٖک، مگر یہِ چھُ پوٚر۔ طا ہمیشہ، ہاں، پوٚر، یعنی مفخم پڑھا جاتا ہے۔ یہِ گوٚو واضح تۄہہِ حظ؟ سارنٕے گوٚو واضح؟ لیکھ تو گۄڈٕ جلدی جلدی حظ۔ شُرۍ چھِ حظ کینٛہہ لیکھان؟ لیکھ تو جلدی، یِم طلاب العلم چھِ حظ لیکھان، شاباش۔ مۄکلو لیکھِتھ حظ یہِ؟ تُہۍ چھِو نا پرٛارنٕے، تُہۍ چھِو تِمَن گۄڈَے کارٕے مۄکلٲیِتھ۔ تیٚلہِ کَتہِ چھُس بٔلۍ پرٛاران؟ طیب۔ حروف نطعية۔ حروف نطعية۔ واضح گوٚو تۄہہِ حظ یہِ؟ علیٰ کُلِ حال۔ نہٕ۔ طیب۔ تُہۍ نہٕ، تُہۍ لٲگۍزیو نہٕ حظ۔ بہٕ کَڑٕ ییٚتہِ کینٛہہ جُگاڑ، اِنشاء اللہ۔ اَسہِ کٕم چھِ نٔے حروف پَرٕنۍ؟ ثا، ذال تہٕ ظا۔ ثا، ذال تہٕ ظا۔ یِم چھِ اَسہِ نٔے ترٛےٚ حرف، چھِنہ؟ اَسہِ چھِنہ ییٚتٮ۪ن با، تا، وٕچھِو، ہمزہ ترٛٲیِو تُہۍ فی الحال أتی، یا یہِ الف کَڑوس فی الحال ناو أسۍ ناو۔ یہِ چھُ اَسہِ پَرُن مدن اندر، اِنشاء اللہ، حروفِ مدیہ کٕم چھِ اَسہِ؟ با پوٚر اَسہِ، تا تہِ آو اَسہِ، وۄنۍ کیٛاہ چھُ اَسہِ تیٚلہِ؟ ثا۔ نہ۔ یِمن چھِ أسۍ وَنان، اَسہِ چھِ یِم کٔژ حرف؟ ثا، ذال تہٕ ظا۔ یِمن چھِ وَنان الحروف اللثویہ۔ کیٛاہ چھِ وَنان؟ اگر تۄہہِ یاد تہِ روزِ، یِم تُہۍ دٮ۪ماغہٕ منٛز کٔڑِو، یہِ لثویہ، نطعیہ، یہِ کٔڑۍزیو تُہۍ دٮ۪ماغہٕ منٛزٕے نٮ۪بر۔ فی الحال اگرے کٲنٛسہِ پرٛابلِم گژھِ، مگر تُہۍ دٔپِو مولوی صٲب چھُ خطرٕے، ہُتہِ چھُکھ تھاوان لیکھِتھ، نہ ہُتہِ چھُ تھاوان دٮ۪ماغہٕ کٔڑِتھ نٮ۪بر۔ ٲخٕر یِتھَے سورُے شوٗٹِنٛگ پوٗٹِنٛگ چھِ گژھان، تاکہِ تُہۍ گٔژھِو نہٕ گابرٕنۍ۔ یہِ چھُ لگان بٕتھِ ضوٚرَتھ اِنشاء اللہ۔ ٹھیٖک چھا؟ أنِتھ گژھِ آسُن یہِ۔ لثویہ۔ لثویہ چھُ مراد چھِ مسوڑ آسان پٮ۪ٹھ کَنۍ۔ تَمہِ کِس قُربہٕ کہِ لحاظ چھُ اَتھ ناو آمُت۔ یہِ چھُنہٕ نہ تَتھ سۭتۍ چھُنہٕ اَسہِ اَمیُک مخرجن، نہ اَمہِ کہِ قُربہٕ کہِ وجہ آسنہٕ کہِ وجہ چھُ اَتھ کیٛاہ پٮ۪وان؟ ناو حظ۔ آو تۄہہِ سمجھ؟ کینٛژن حروٗفن چھُ ناو آمُت تھاونہٕ، اَتھ ہسا چھُ قُربت یَتھ پارٹس سۭتۍ، تَمہِ موٗجوٗب چھُ یِمن آمٕتۍ ادا کرنہٕ۔ یُس أسۍ وۄنۍ اِنشاء اللہ بوزو۔ نعم۔ زبان کی نوک، أتھۍ کرو نا ثنائی، زبان کی نوک کو ثنائی علیا کی جڑ سے۔ وٕنکیٚنَس چھُ یہِ جڑ کی، وٕنکیٚس چھِ ثنائی علیا۔ ثنایا علیا کے کناروں سے۔ وٕچھِو، اکھ وٕنکیٚس نیوٗ اَسہِ یہِ جمع کِس لفظس منٛز استعمال کٔرِتھ۔ ہر چھُنہٕ کِہیٖنۍ۔ اگرے کانٛہہ دَپہِ نا، یہِ ہسا کَرو أسۍ مفرد، یعنی سنگیولر ورڈ استعمال۔ ثنایا علیا، دۄنوٕنی تھاوو أسۍ کُنُے ناو۔ تیٚلہِ چھُ مراد زبان کی نوک کو ثنایا علیا کے، تیٚلہِ چھُ نا، کے کناروں یا کنارے سے، کناروں سے نا ملا کر، ثا، ذال، ظا ادا ہوتے ہیں۔ اَسہِ بدلٲو یِمن نِشٲنی، حرف بدلے نا اَسہِ۔ أتھۍ اوس اَسہِ تا، دال، طا۔ وٕنکیٚس کیٛاہ چھُ اَسہِ؟ ثا، ذال تہٕ، واضح گوٚو تۄہہِ حظ؟ نعم۔ مثلاً، یِہوٚے مثال۔ ایس، اَتہِ اوس تا، وۄنۍ کوٚر اَسہِ بیٛاکھ پھُٹ ایکسٹرا، بنیو ایس، ایز تہٕ ایز۔ یِم مثال لٔگۍ نہٕ اَسہِ سارے ضوٚرَتھ۔ صرف چھُ اَسہِ یہِ ہٹاوُن۔ طیب، ژھٕنِو تُہۍ گۄڈٕ لیکھتٕے کینٛہہ، تُہۍ چھِو لیکھنٕے کارٕے گۄڈٕ مۄکلاوُن حظ۔ طیب۔ اکثر چھُ ییٚتٮ۪ن گژھان واریاہَن اَسہِ یہِ غلط حظ۔ اَسہِ چھُنہٕ سیٖنَس تہٕ ثاہَس گژھان کانٛہہ فرقٕے اکثر۔ ییٚمہِ برونٛہہ چھُ اَسہِ بیان کوٚرمُت، ییٚمہِ ساتہٕ گۄڈٕنیُک درس اوس اَسہِ۔ اگر أسۍ وَنو نا، اسمُن، اسمُن میٖنٕز ناو، چھُنہٕ حظ؟ اگرے یہِ اکھ أسۍ پَرو ثے سۭتۍ، یہِ چھُ اِثمُن، مگر أسۍ کیٛاہ چھِ یَتھ تہِ پَران؟ اسمُن، اسمُن۔ سانہِ حساب چھُ کُنُے، حالانکہِ یَتھ چھُ ناو گُناہ۔ یہِ کیٛاہ چھُ؟ گۄناہ۔ یَتھ أسۍ وَنان، یہِ حظ چھُ گۄنہٕچ کٲم۔ اچھا، واضح گوٚو تۄہہِ حظ؟ یعنی اسم، ناو۔ اِثم، اسم گُناہ معنی۔ وۄنۍ کَرو أسۍ، ہُتہِ چھُ قرآنُک لفظ اسم تہٕ اِثم تہِ چھُ قرآنَس اندر آمُت حظ۔ واضح گوٚو تۄہہِ حظ؟ وۄنۍ چھِ أسۍ ہۄتھ یَتھ سیٖنَس تہٕ کیٛاہ کَران؟ ثاہَس کُنی آوازا کَران، اَمہِ سۭتۍ کیٛاہ چھُ قرآن گژھان سون؟ بالکل غلط۔ اَسہِ چھُ آسان پَرُن رسول اللہ صلی اللہ علیہ وسلم سُنٛد حدیث مبارک چھُ، حدیث۔ مثال چھِ پَران حدیث۔ مگر أسۍ کیٛاہ چھِ پَران؟ أسۍ چھِ پَران حدیث۔ حدیث چھُنہٕ کانٛہہ ووٚنمُتُے رسول کریم صلی اللہ علیہ وسلم۔ تَتہِ چھُ حدیث، نہ کہِ حدیث۔ واضح گوٚو تۄہہِ حظ؟ واضح گوٚو تۄہہِ حظ؟ حدیث چھُنہٕ کانٛہہ لفظٕے۔ حدیث۔ یِمو چھُ سیٖن، یہِ کیٛاہ چھُ؟ ثے۔ اَتھ چھُنہ پَنُن مخرج۔ واضح چھُ تھاوُن۔ طیب۔ گوٚو زبان کی نوک بیٚیہِ چھِ أسۍ ییٚتہِ تیوٗت أسۍ۔ گوٚو ثنایا علیا کے کناروں سے۔ ثنایا علیا گٔے وۄنۍ یِم ویٚٹھۍ بٔڑۍ زٕ دَنٛد۔ اَمیُک کِنارٕ، کِنارٕ کُس چھُ اَمیُک؟ اَمیُک مثال، ییٚلہِ أسۍ کانٛہہ چیٖز چھِنہ بعض اوقات نرم پَہَم پَتہٕ ژَٹان، سُہ کَمہِ سۭتۍ چھُ ژھٮ۪نان؟ چھُنہ اَمی کَٹرٕ سۭتۍ ژھٮ۪نان، اَمی یُس اَسہِ بٕتھِ کَنٮ۪تھ چھِ، یِتھ پٲٹھۍ اگر دِمو نا۔ پٔرِو، ایس، ثا، اگر تُہۍ پٔرِو، ثا، سیوٚدُے کَتھ، زیٚیہِ ہُنٛد تیوٗت چھُ تھوڑا نیران نٮ۪بر پَہَم۔ ثا، ثا، تُہۍ چھِو مےٚ وٕچھان حظ؟ ثا، ذال، ظا۔ ثا، سا پَرو کِنہٕ ثا پَرو؟ اِن گژھِ نہٕ گژھُن۔ سِٹی جیسی شُرٮ۪ن ہِش گژھِ نہٕ گژھٕنۍ۔ تہِ چھُ بالکل غلط۔ اَسہِ چھُنہ اَتھ تہِ کران، یہِ چھُ غلط۔ تِم چھِ بدل اَسہِ اِنشاء اللہ حروف الاصلیہ پَرٕنۍ یا حروف یَتھ أسۍ وَنان چھِ صفیریہ، ہاں؟ نعم، تِم چھِ بدل حروف آسان۔ پٔرِو۔ ثا، ثا، یِتھ پٲٹھۍ۔ زیادٕ چھِنہٕ نٮ۪بر کَڑٕنۍ زٮ۪و، مگر کِنارَن سۭتۍ چھِ زیٚوِ ہُنٛد تیوٗت رَلاوُن۔ ثا، ثا، مگر نرمی سان گژھِ یہِ رَلُن۔ ثا۔ تۄہہِ چھا سمجھ یِوان کِنہٕ کِہیٖنۍ حظ؟ ثا، ذال، ظا۔ ظا چھُنہ پوٗرٕ اَسہِ پَرُن؟ نعم۔ ظا کو، ظا ہمیشہ پوٗرٕ یعنی مفخم پڑھا جاتا ہے۔ واضح گوٚو تۄہہِ حظ؟ پٔرِو بیٚیہِ۔ یہِ ییٚتہِ پٮ۪ٹھ پٔرِو بیٚیہِ۔ ایس، ایس، ایز، ایز، ایز۔ ثا۔ یَتھ چھِ أسۍ لَرِ لۄتہِ فرق گٔژھتھٕے وۄنۍ۔ ثا۔ یَتھ گوٚو یِتھ پٲٹھۍ چھِ یِم گژھان۔ گۄڈٕ چھُ گژھان باریٖکی سہل پَرُن۔ أتھۍ کَرے اَسہِ تَ تہٕ تَہَس منٛز فرق، ہے نا؟ وٕنکیٚس کَتھ منٛز چھِ پَرٕنۍ؟ ذ تہٕ ظ۔ پٔرِو۔ ذ، ذ۔ گژھِ نہٕ بالکل نیرُن۔ چھُنہ گژھان بَزے، سُہ بَزِنۍ، سۄ چھَنہٕ، گژھِ نہٕ بالکل اَتھ منٛز نیرٕنۍ کِہیٖنۍ۔ ث، ث، اث۔ زے تیوٗت یُس چھُ، یہِ چھُ ثنا یِوان ییٚٹھٮ۪ن دَنٛدَن بۄنہٕ کَنہِ اَمہِ کٮ۪ن کِنارَن سۭتۍ زے ہُنٛد تیوٗت رَلاوُن۔ تُہۍ وٕچھِو، ث۔ بعض اوقات چھُنہٕ کٲنٛسہِ پھۄپھٮ۪ر ہیوٗ گژھان، کٲشِر پٲٹھۍ یَتھ أسۍ وَنان چھِ۔ تٔمِس چھِ واریاہ حرف بِچارَس أتھی نیران۔ تہٕ نیٖرِتھ اَسہِ چھُ ثا، ذال تہٕ ظا کَڑُن۔ واضح گوٚو تۄہہِ؟ ث، ذال، ظا۔ مطلب، اَسہِ چھُ قرآنَس منٛز یِوان، إن الذين، الذين، سُہ چھُنہٕ زیٖنہ آسان، الذين تہِ چھُنہٕ، سُہ چھُ غلط لفظ۔ أسۍ پَران چھِ یہِ، الذين، پٔرِو۔ الحديث۔ گژھِ گژھُن الحديث۔ نہٕ کینٛہہ گوٚو۔ الحديث۔ وجاء في حديث۔ چھِنہ أسۍ وَنان جاء في حديث۔ ثن۔ حدثنا۔ امام بخاری، امام مسلم یا باقی یِم تہِ محدثین چھِ، حدثنا۔ حدث، حدثنا۔ ث، سن۔ نعم، یہِ چھُ تھاوُن بالکل خیالس منٛز۔ نعم۔ بیٛاکھ اکھ ٹرٛے کٔرِو، پٔرِو۔ ث، ث، ذ، ذ۔ چھُنہ ثا زبر؟ ث۔ کھوژنہٕ ورٲے پٔرِو تُہۍ۔ ثا زبر؟ ث۔ ذال زبر؟ ذ۔ ظا زبر؟ ظا۔ وٕچھِو، وۄنۍ کٔرِو یِمن فرق۔ پٔرِو۔ ث۔ یہِ چھِ اَسہِ ڈِفرنٹٕے۔ یِم زٕ چھِ اَسہِ پرٛابلِم۔ پرٛابلِم مطلب سمجھنہٕ خٲطرٕ۔ ذ۔ واریاہ چھِ گژھان یہِ زہٕچ آواز۔ ذ۔ ظ۔ ذ۔ ظ۔ ذ۔ ظ۔ ظ نہٕ کینٛہہ۔ گۄڈٕ پَرو باریٖک پانٛژِ لَٹہِ۔ ذ۔ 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 وۄنۍ پَرو پوٗرٕ، یہِ ظ یُس پَرُن چھُ۔ ظ۔ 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 اَکہِ لَٹہِ تہٕ دوٚیمہِ لَٹہِ ہُہ۔ ذ۔ ظ۔ ذ۔ ظ۔ واریاہ طُلاب چھِ صرف کران وۄنۍ غور کَتھ پٮ۪ٹھ؟ پوٗرٕ تہٕ باریٖکَس پٮ۪ٹھ یوت۔ مخرج یُس مین چھُنہ، أڑۍ چھِ پَران ز، ظ، نہ۔ یہِ گژھِ نہٕ نیرُن۔ ز، یہِ چھُ غلط لفظ۔ اگرے اَتہِ اَتھ حرفَس پَرو۔ ذ، ذ، ظ، ذ، ظ۔ وٕچھ، اگرے بٔرِتھ پَہَم نٮ۪بَر کَڑو، حالانکہ یہِ چھُ ایٚگزیجریشن۔ یہِ چھُنہٕ نٮ۪بَر کَڑٕنۍ زٮ۪و، مگر زیٚوِ ہُنٛد تھوڑا ابتدا یُس اَمیُک چھُ ثنایا، یہِ نہ یہِ نوک، سِرا یَتھ أسۍ وَنان چھِ، رأس اللسان، یہِ چھِ قدرے کَتھ ثنایا علیاہَن کٮ۪ن کِنارَن سۭتۍ رَلاوٕنۍ۔ ذ، ث، ظ۔ واضح گوٚو یہِ۔ یہِ درٛاے اَسہِ، فرق درٛاے حظ مثال؟ نعم۔ طيب۔ أسۍ چھِ پَران، إنا أعطيناك الكوثر۔ یہِ چھا سر کِنہٕ ثر؟ ثے چھُنہ یہِ؟ الكوثر۔ الكو، سر۔ ثر۔ ثر۔ راپور۔ ثر۔ الكوثر۔ نعم، یہِ گژھِ تھاوُن ذہنَس منٛز یاد۔ یہِ لیکھوا؟ یہِ لیکھتو حظ۔ سمجھ آوا کِنہٕ کِہیٖنۍ آو نہٕ سمجھ؟ ہاں؟ ثا، ذال تہٕ ظا۔ اَسہِ لیکھو بیٚیہِ ترٛےٚ حرف، کیٛازِ وقت چھُ اَسہِ۔ ہُپٲرۍ چھُ وقت، مطلب، چھُنہ پرٛٮ۪تھ کینٛہہ آسان کم۔ آز چھُو تۄہہِ فری، وارٕ کارٕ وَندٕچ برکت چھِ آز۔ پگاہ گٔژھِو تُہۍ اٮ۪نگیج، چھُنہ ییٚمہِ ساتہٕ رٮ۪تہٕ کول ہیوٚتُن وارٕ کارٕ یُن۔ اس لیے چھُ کم وقتس منٛز گژھِ اَسہِ زیادٕ زیادٕ گژھُن ادا بإذن اللہ۔ چھا ٹھیٖک حظ؟ کٔژ حرف آیہِ اَسہِ فی الحال یِم آز؟ شےٚ۔ بیٚیہِ پَرو أسۍ ترٛےٚ اِنشاء اللہ۔ چھا ٹھیٖک حظ؟ بإذن اللہ عز وجل۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ ہاں؟ کٲنٛسہِ ما چھُ سوال کینٛہہ؟ مےٚ نہ حظ آو سمجھی۔ شاباش۔ ث، ذ، ظ۔ ث، ذ، ظ۔ ث۔ ثا زبر؟ ث۔ ذال زبر؟ ذ۔ ظا زبر؟ ظ۔ إنا الشرك لظلم عظيم۔ ظلم، ظلم نہٕ۔ اَرے، یہِ حض چھُ بڑٕ ظٲلِم۔ دَپان، یہِ ظٲلِم ہیٚکہِ ٲسِتھ، گوٚو یہِ چھُنہٕ ظُلُم کران تیٚلہِ کینٛہہ۔ کیٛازِ سُہ چھُ یِوان زٲے سُہ ظُلُم۔ بہرحال، وۄنۍ تُہۍ کٲشِر یوٗت اَتھ اصطلاح کٔرِو، کٔشیٖرِ منٛز چھُ چلان ظُلمٕے لفظ۔ أسۍ چھِ کٲشِر پٲٹھۍ استعمال کران ظُلُم۔ کٲشِر پٲٹھۍ ما چھِ أسۍ کران تَتھ پروننسیشن؟ مگر أسۍ چھِنہ قرآنُک لفظ لظلم، أسۍ پَرو لظلم عظيم تَتھ۔ نہ، لظلم نہٕ، لظل، ظل، ظا۔ لظلم عظيم۔ یِتھ پٲٹھۍ۔ تھوڑا ہوٚٹ خراب حض آز۔ اَتھ منٛز چھُ زٕ زا یِوان اَسہِ۔ یہِ تہِ چھُ زا، ظلم عظيم۔ ہُہ تہِ پوٚر، یہِ تہِ پوٚر۔ لظلم، پٔرِو۔ لظلم عظيم۔ عین حرفِ حلقی، وسط حلق۔ عظيم۔ طيب۔ یہِ چھُ سورہ بقرہس منٛز تہِ آیتن، سورہ کہفس منٛز تہِ۔ كم لبثت، كم لبثت۔ زور پہم حض۔ كم لبثت۔ بثت پروا؟ بث کِنہٕ بث؟ كم لبثت۔ ث، ہاں؟ لبثت۔ طيب۔ کیٛازِ تا، دال تہٕ تۄہہِ سۭتۍ پٲٹھۍ تَتھ چھُنہٕ تیٖژاہ پرابلم اَسہِ گژھان، سوائے پوٗرٕ تہٕ باریٖک ہِش۔ مخرج چھُ تَتھ نیران تقریباً نارملی ٹھیٖک حض۔ البتہ یَتھ چھِ گژھان پرابلم۔ اَوَے دِژ اَسہِ حرفٕچ حرفٕچ الگ الگ مثال۔ تیٚلہِ حض پٔرِو۔ الذين، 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 زیٖنَ نہٕ، الذين، الذين۔ نعم۔ كم لبثت۔ بہرحال، أسۍ چھِ کنسنٹریشن وٕنکیٚس کران ظا، ثا تہٕ ذالس پٮ۪ٹھ۔ واضح گوٚو یہِ تۄہہِ؟ انشاءاللہ، یَتھ پٮ۪ٹھ چھِ کوٗشِش کرٕنۍ غور کرُن زیادٕ، اور أسۍ پَرو نٔے ترٛےٚ حرف بیٚیہِ انشاءاللہ۔ اور یِم ترٛےٚ حرف چھِ أسۍ وۄنۍ یِم أسۍ نٔے پَرٕنۍ چھِ، الحروف الشجرية۔ یِم چھِ، یَتھ منٛز چھُ واریاہَن گژھان مغالطہٕ پَرنَس منٛز، واریاہَن طلابَن چھُ سُہ وٕچھمُت مغالطہٕ گژھان یہِ ادا تہٕ یہِ ہسا یہِ ادا کرنَس اندر۔ طیب، اَسہِ کُس حروف چھُ؟ با تہِ آو نہ اَسہِ حض؟ تا، ثا تہٕ جیٖم۔ گوٚو، آز یِن اَسہِ انشاءاللہ نَو حرف۔ کٔژ حرف؟ ترٛےٚ حرف آیہِ اَسہِ، ترٛےٚ، سوری، شےٚ حرف۔ وۄنۍ کٔژ حرف یِن اَسہِ؟ بیٚیہِ یِن اَسہِ ترٛےٚ حرف۔ تَتہِ کیٛاہ روٗدُے پَتہٕ؟ تَتہِ روٗد کٔژ تانی پَتہٕ انشاءاللہ، چھُنہٕ حض؟ گوٚو، 19 گٔے اَسہِ انشاءاللہ آز کلیئر۔ وٕنہِ گٔے نہٕ کینٛہہ، وۄنۍ گژھن انشاءاللہ۔ نہ۔ کُس کُس چھُ اَسہِ؟ جیٖم، شیٖن، یا۔ یِمن ترٛٮ۪ن حرفن چھُ اَکوے مخرج اَسہِ، مگر واریاہن چھِ یِمن سمجھنس منٛز گژھان تھوڑا پرابلم حض۔ واریاہ پرابلم چھِ اَسہِ منٛز لبان۔ أسۍ پانہٕ ؤنۍ یِم أسۍ طلاب العلم چھِ سٲری بِہِتھ، اکثر چھُ اَتھ منٛز گژھان، کیٛازِ اَوَے ووٚن، ییٚلہِ أسۍ مطلب کُنہِ جایہِ زانو یا تلمُذ کرو نہٕ کینٛہہ، اُستادس برونٛٹھ کَنہِ بیٚہمو نہٕ، اگر تُہۍ اکثر کِتاب پٔرِو، تُہۍ وٕچھِو تَتہِ لیکھان، مطلب، وسطی زبان کو تالو سے ملا کر، ہاں، جیم شین یا ادا ہوتا ہے۔ پتہٕ چھِنہ طلاب وَنان، مےٚ آو وۄنۍ سمجھ، مےٚ چھُ پوٚرمُت زٮ۪و تہِ تہٕ تال تہِ پٔرمٕژ، تہٕ حرف گوٚو یہِ، بہٕ دِمے ژےٚ چِپکٲیِتھ، اَکھتُے دِمے ژےٚ بہٕ فِوِکول سۭتۍ ٹاس اَتھ نہ بنٛد کٔرِتھ، تہٕ اَتھ چھُ گژھان سورُے غلطٕے یوت پتہٕ۔ اَوَے چھُ نہ، تھٲیِو نظر کیٛاہ چھُ مُراد۔ حروف شجرية۔ چونکہ یہِ چھُنہ تالس سۭتۍ اَتھ اٹیچمنٹ، یُس حنک چھُ اَسہِ، الحنک الاعلیٰ، یُس تَمیُک سینٹر چھُ، یَتھ شجر چھِ أسۍ وَنان چھِ، کہِ یِمن حروفن چھُ زیٚیہِ لہجان کُکُن گژھان، زیٚیہِ یُس چھُ رُجحان سُہ کُکُن چھُ؟ تالہٕ کِس سینٹرس کُن، شجرس کُن، توے چھِ وَنان الحروف الشجرية۔ نعم۔ طيب۔ وسطی زبان۔ وسطی زبان کس گٔے حض؟ شاباش۔ پوٚرمُت چھُ اَسہِ؟ نہ، سینٹر یُس زیٚوِ ہُنٛد چھُ اَسہِ۔ غ، یہِ تقریباً۔ وسطی زبان کو تالو سے ملا کر۔ یہِ چھِ أسۍ فی الحال ابتداہس منٛز اکثر لیکھان یِہے۔ یعنی وسطی زبان کو تالو سے ملا کر یُس لفظ چھُ، یہِ چھُ اَسہِ وٕنکیٚس تھوڑا ایکسپلین کرُن۔ یا وسطی زبان تالوں کی طرف اٹھا کر، وسطی زبان تالوں کی طرف، ایک ملا کر کیٛازِ لیوٚکھ؟ أکِس حرفس سۭتۍ چھُ اَسہِ یہِ رلان حض۔ وسطی زبان کو تالو سے ملا کر، ہاں، شاباش، جیم، ہاں، جیم، شاباش، جیم، شین تہٕ یا ادا ہوتے ہیں۔ یتھ چھُ تھوڑا بہت یہِ سمجھُن، تَمہِ پتہٕ پرو أسۍ بانگ انشاءاللہ المستعان۔ وسطی زبان بلا تشبیہ۔ یہِ زن چھُ اَسہِ تال حض، چھُنہ ٹھیٖک؟ تال چھُنہ آسان حُنُک نا۔ اور یہِ زن چھُ اَسہِ بلا تشبیہ زٮ۪و حض۔ یہِ کتھ سۭتۍ چھِ یہِ؟ یہِ چھِ اَسہِ کَمِچ شکل؟ کَمِچ؟ وٕچھِو، وسطی زبان کو تالو سے ملا کر جیم، شین تہٕ یا ادا ہوتے ہیں۔ مثلاً، مثال دِمو أسۍ گۄڈٕنٮ۪تھ۔ پٔرِو، اج، اج۔ تُہۍ چھِو وٕچھان بالکل وسطی زبان چھِ تالَس سۭتۍ چِپکِتھ گژھان، یا مطلب رلان۔ اج، اج۔ پاز کٔرِو تُہۍ جی پران پران۔ اج۔ چھا رلان حض؟ اج۔ اَمہِ پتہٕ چھُ گژھان واریاہ غلط۔ اش۔ اَے۔ واریاہ طلاب دَپان، نہ حض، اَسہِ حض چھُ پوٚرمُت وسطی زبان کو تالو سے ملا کر جیم، شین تہٕ یا ادا ہوتے ہیں۔ اَسہِ حض چھُ وسطی زبان شیٖنہٕ وِزِ تہِ رلاوٕنۍ تہٕ یا وِزِ تہِ رلاوٕنۍ، تہٕ اَسہِ حض چھُ، تِم چھِ پران اچھ، اج۔ تِمن چھُ یے آسان پوٚرمُت، تَتھ چھِ نیران کَمِچ آواز؟ جیٖمٕچ آواز۔ واریاہ کینٛہہ چھِ مےٚ کینٛہہ بعض اوقات کینٛہہ قرآن پرن وٲلۍ، تِمن چھُ آسان پَرُن ایاک نعبد۔ کیٛاہ چھُ آسان پَرُن؟ ایاک۔ دَپان نہ حض، یے چھُ مولوی صٲبن دوٚپ وسطی زبان کو تالو سے ملا کر۔ سُہ چھُ بِچور کنسنٹریشن، غور کتھ پٮ۪ٹھ کران؟ وسطی زبان تالس سۭتۍ پرنس، تتھ پتہٕ پٔرِو تُہۍ یے، اتہِ نیرِ ایاک نعبد و ایاک نستعین، نیرِ نا؟ یہِ چھُنہ تھوڑا مطلب گوٚو، اگر أسۍ یِژٕے ہن نی نا سمجھ پیٚٹھی پیٚٹھی، وۄنۍ چھِ اتھ گۄڈٕ وضاحت طلب چھِ آسان یہِ۔ وسطی زبان کو تالو سے ملا کر جیم شین ادا ہوتے ہیں، مثلاً اج، اش، یا۔ امہِ پتہٕ چھُ ضروٗری جیم۔ یتھ چھُنہٕ نوٹ ووٹ اَسہِ، یِم چھِ سٲری باریٖکی یوت پرنہِ اَسہِ۔ جیم ادا کرتے وقت، وٕچھِو، یتھ چھُ سورُے مین چیٖز کہِ یتھ پٮ۪ٹھ، یُس أسۍ وۄنۍ لیکھو۔ اگر یہِ تۄہہِ کلیئر گوٚو، گٔے یِم حروٗفن ہٕنٛز ادائیگی انشاءاللہ اَسہِ ٹھیٖک۔ جیم ادا کرتے وقت وسطی زبان تالو سے ملتی ہے۔ چھا حض رلان؟ طیب۔ مثال، اگر أسۍ یِہوٚے مثال دِمو ییٚتھَس، بلا تشبیہ، یہِ زَن چھُ تال، یُس اَسہِ وٕنۍ تہِ بیان کوٚر، یہِ زَن چھِ زٮ۪و سٲنۍ حض۔ یہِ کیٛاہ گوٚو؟ تالو، ٹھیٖک چھِ حض؟ یہِ کیٛاہ چھِ؟ یہِ چھِ زُبان۔ یہِ کَتٮ۪ن چھُ رٔلِتھ؟ چھا سینٹر رٔلِتھ یَتھ سۭتۍ؟ یہِ کُس حرفٕچ شکل چھِ اَسہِ؟ جیم۔ واضح گوٚو تۄہہِ حض؟ طیب۔ شیٖن یُس چھُ، شیٖن ادا کرتے وقت وسطِ زبان۔ تالو کی طرف اٹھتی ہے۔ مگر ملتی نہیں۔ تۄہہِ چھا ذہنَس منٛز یِوان؟ مثال دِمو أسۍ ییٚتٮ۪ن شکلہِ سۭتۍ اِنشاءاللہ۔ یہِ کیٛاہ چھُ اَسہِ حظ؟ تالو۔ وۄنۍ ما چھِ اَسہِ پرٛابلِم یہِ سَمجھ، اَسہِ چھُ ییٚتٮ۪ن آمُت یہِ غور کَرنہٕ۔ یَتھ چھُ گیپ چھِ یَتھ تالَس تہِ یَتھ درمیان۔ ییٚتٮ۪ن چھےٚ گیپ حظ یِتھ پٲٹھۍ۔ یُس ییٚتٮ۪ن تھٲیِو تُہۍ غور نظر، یِہوٚے چھُ اَہَم پویِنٛٹ۔ یُس ییٚتٮ۪ن زیٚوِ ہُنٛد سینٹر چھُ، یہِ چھُ تالَس سۭتۍ بِلکُل رَلان، چھُنہٕ حظ؟ ہارڈ پیلیٹَس سۭتۍ۔ یُس ییٚتٮ۪ن اَسہِ شیٖن چھُ، یہِ کیٛاہ چھُ حرف؟ شیٖنٕچ مثال ؤنِو۔ ییٚتٮ۪ن چھےٚ تالَس تہٕ اَتھ زیٚوِ ہٕنٛدِس ٹاپ، یُس سینٹر چھُ، اَتھ درمیان چھےٚ گیپ کِنہٕ چھَنہٕ گیپ کِہیٖنۍ؟ گوٚو گیپ گژھِ روزُن۔ تُہۍ پٔرِو اَش۔ ییٚلہِ أسۍ اَش چھِنہ پَران، یہِ چھِ تیٚلہِ یہِ پھٔہلاوٕچ آواز نیران، ییٚلہِ اَتھ کیٛاہ چھِ؟ گیپ چھِ، تَپٲری چھُ یہِ ہوا ٲسُک نٮ۪بر نیران بہاو۔ اَش۔ وۄنۍ اگرے کانٛہہ دَپہِ، نہ حظ، وسطِ زبان کو تالو سے، سُہ کیٛاہ کَرِ؟ تَلہٕ حظ تُہۍ پٔرِو وسطِ زبان کو تالو سے غلط۔ شیٖن حظ۔ اَچھ، تَتھ چھِ اَچھِ وَل ہیوٗ گژھان۔ تُہۍ وٕچھِو، تۄہہِ نہ حظ شیٖن تہٕ چھِ یورٕ نیران اَچھِ وَل تہٕ اَچھ۔ اَسہِ ما چھُ اَچھ؟ اَسہِ کیٛاہ چھُ؟ اَش۔ پٔرِو اَش۔ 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 تالَس، سینٹر چھِ تالَس سۭتۍ لگان؟ نہ، گیپ چھُ منٛزَس روزان۔ شیٖنَس سۭتۍ، مگر وٕچھِو، اَتھ کیٛازِ آو تیٚلہِ اَکوے کرنہٕ؟ کیٛازِ یِم چھِ الحروف الشجریہ، یِمَن چھُ کُنُے مخرج۔ البتہ وۄنۍ چھِ مخرجَس منٛز کیٛاہ فرق؟ تھوڑا قدرِ یِوان فرق کرنہٕ، چھَنہ یِوان کرنہٕ؟ نہ۔ واضح گوٚو تۄہہِ حظ؟ پٔرِو۔ اَج، اَش، سافٹ انداز منٛز۔ وۄنۍ کیٛاہ چھُ اَسہِ اَمہِ پَتہٕ؟ شاباش۔ یا۔ وٕچھِو، یَتھ منٛز چھِ اَہَم پویِنٛٹ یہِ۔ یا۔ یاہَس کیٛاہ چھُ؟ یا ادا کرتے وقت وسطِ زبان یا ادا کرتے وقت وسطِ زبان أسۍ ہٮ۪کو یَتھ پٮ۪ٹھ یَتھ یہِ کٔرِتھ جوڑ۔ یعنی شیٖن ادا کرتے وقت وسطِ زبان تالو کی طرف اٹھتی ہے مگر ملتی نہیں ہے۔ ییٚتہِ لیکھو أسۍ کہ شیٖن کے، چلو یِتھے پٲٹھۍ لیکھو، یا ادا کرتے وقت وسطِ زبان تالو کی طرف اٹھتی ہے مگر قدرے، قدرے مینز مطلب بہت، بہت، قدرے یا ادا کرتے وقت وسطِ زبان تالو کی طرف اٹھتی ہے مگر قدرے تالو سے جدا رہتی ہے۔ ٹھیٖک چھِ حظ؟ گوٚو جیٖم شیٖن، تہٕ وۄنۍ کیٛاہ چھِ أسۍ تیٚلہِ بَناوُن ییٚتٮ۪ن؟ گوٚو أسۍ کَرو یِتھ پٲٹھۍ، یہِ چھِ زبان۔ یَتھ چھِ، وٕچھو، ییٚلہِ أسۍ ییٚمِچ گیپ وٕچھو، پَتہٕ چھُ ییٚمِچ گیپ، ییٚمِچ گیپ۔ تۄہہِ چھا ذہنَس منٛز یِوان حظ؟ واضح گوٚو تۄہہِ حظ یہِ؟ پٔرِو اَے۔ تُہۍ پٔرِو جیٖم، شیٖن، یا۔ غور تھٲیِو کُکُن؟ زیٚوِ ہٕنٛدِس سینٹرَس تالَس کُن کِتھ پٲٹھۍ چھِ تَران؟ پٔرِو جیٖم۔ تۄہہِ چھُو باسان یہِ اَہن سا کیٛاہ تام رَلیو پانہٕ ؤنۍ یہِ، چھےٚ نا؟ شیٖن رَلان چھا؟ مگر وَسان چھِ زٮ۪و تَلَس کُن، مگر واریاہ گیپ چھِ روزان۔ یا۔ یاہَس پٮ۪ٹھ چھُ بِلکُلٕے ڈاوُن روزان، چھُنہٕ حظ روزان؟ تُہۍ کٔرِو یَتھ پٮ۪ٹھ پانَے سَمجھنٕچ کوٗشِش کہِ یا ادا کرتے وقت وسطِ زبان تالو کی طرف اٹھتی ہے، مگر قدرے تالو سے جدا رہتی ہے۔ یا ؤنۍ تو شین کے مخرج سے بھی یہ بالکل اور ہی نیچے رہتی ہے وسطی زبان۔ واضح گوٚو تۄہہِ حض؟ نعم۔ پٔرِو۔ وۄنۍ اگر أسۍ پٔرِو، پٔرِو۔ اج، اش، اے۔ اج، اش، اے۔ واضح گوٚو تۄہہِ حض؟ یہِ چھُ نیران مخرج اَمیُک ٹھیٖک تۄہہِ سارنٕے، مگر صرف چھُ اَتھ خیال کَرُن کہِ وۄنۍ چھُ ادایگی اندر کہِ وسطی زبان تالَس سۭتۍ چھُنہٕ پرٛٮ۪تھ کُنہِ وِزِ رلاوُن، شِنہٕ وِزِ تہِ یا وِزِ کینٛہہ، البتہ اُکُن چھُ یہِ وۄتھان حض۔ پٔرِو۔ مثال کے طور پر، اذا جاء۔ تۄہہِ پوٚر بیٚیہِ اذا۔ یہِ چھا ذال کِنہٕ زے؟ ذال۔ مثلاً یِتھ پٲٹھۍ۔ نعم۔ اذا جاء۔ آو نہٕ اَسہِ ذال تہِ تہٕ جیٖم تہِ۔ اذا جاء۔ جاء۔ ألم نشرح۔ ألم نشرح۔ شیٖن تہِ آو نا اَسہِ؟ طیب۔ إياك۔ یا تہِ آو نا اَسہِ؟ إياك۔ أسۍ پَرو اَتٮ۪ن اِجاکا کِنہٕ اِیاکا؟ گوٚو وسطی زبان چھَنہٕ تالَس سۭتۍ یا پَرنہٕ وِزِ رَلاوٕنۍ، البتہ وسطی زبان چھِ تالَس کُن تھوڑا کھسان، مگر رَلاوٕنۍ چھَنہٕ یہِ۔ واضح گوٚو تۄہہِ حض؟ إياك۔ إياك۔ نشرح۔ ألم نشرح۔ إذا جاء۔ إذا جاء۔ ییٚتٮ۪ن آو جیٖم تہِ، شیٖن تہِ تہٕ یا تہِ۔ واضح گوٚو تۄہہِ حض؟ گوٚو یہِ چھُ اختتام۔ کیٛاہ پوٚر اَسہِ بیٚیہِ؟ تا، دال، طا۔ کیٛاہ چھُ مخرج؟ زبان کی نوک کو ثنایا علیا کی جڑ سے، اور طا ہمیشہ مفخم پڑھا جاتا ہے۔ پٔرِو۔ تا، دال، طا۔ اور یِمن حروفن کیٛاہ چھِ أسۍ وَنان؟ الحروف النطعیہ۔ الحروف النطعیہ۔ اور پتہٕ پوٚر اَسہِ ثا، ذال تہٕ ظا۔ اللثویہ۔ پوٚر نا اَسہِ؟ ثا، ذال تہٕ ظا۔ یہِ نطعیہ، لثویہ مٔشرٲیزیو تُہۍ۔ تُہۍ پٔرۍزیو مخرج ذہنس منٛز یاد۔ زبان کی نوک کو ثنایا علیا کے کناروں سے ملا کر پٔرِو۔ ذال، ثا، ظا ادا ہوتی ہے۔ اور ظا چھُ ہمیشہِ پوٚر۔ واضح گوٚو تۄہہِ؟ پوٚر چھُنہ ہمیشہِ؟ نہ۔ پٔرِو بیٚیہِ۔ ظا۔ اور بیٚیہِ پوٚر اَسہِ ترٛیٚیِم حروف شجریہ۔ حروف شجریۃ۔ جیم، شین تہٕ یا۔ طیب۔ وسط زبان کو تالو سے ملا کر جیم، شین، یا ادا ہوتے ہیں۔ نعم۔ اور تَمہِ پتہٕ پوٚر اَسہِ مثال اج، اش، اور شیٖن وِزِ گژھِ تھوڑا یہِ پھہلاو، تفشیٖن گژھٕنۍ، یہِ چھُ اَسہِ برونٛہہ کُن پتہٕ ضوٚرَتھ۔ البتہ زیورُن گژھِ روزُن أزۍ ترٛٲیِتھ نا ہُہ لیکٹوبیسلس تھوڑا۔ طیب، اش، اے، جیم، شین، یا۔ ییٚمہِ پٲٹھۍ آو بیان کرنہٕ کہِ قرآن پرنہٕ وِزِ گژھِ اِنسان بڑٕ سافٹ روزُن، أمۍ سُنٛد ٲس، أمۍ سُنٛد بُتھ، ٹھیٖک چھا؟ سختی چھَنہٕ کُنہِ حرفَس پٮ۪ٹھ پٲدٕ کَرٕنۍ۔ نعم، یہِ طیب۔ جیم ادا کرتے وقت وسط زبان تالو سے ملتی ہے۔ اج۔ شین ادا کرتے وقت وسط زبان تالو کی طرف اٹھتی ہے مگر ملتی نہیں ہے۔ نعم۔ اش۔ تو یا ادا کرتے وقت وسط زبان تالو کی طرف اٹھتی ہے مگر قدرے تالو سے جدا رہتی ہے۔ اے۔ واضح گوٚو تۄہہِ حض؟ واضح گوٚو یہِ؟ هذا وصلى الله وسلم وبارك على عبده ورسوله وحبيبه وخليله محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.